علیکم۔ وعلیکم السلام۔ عبدالغنی، تُہۍ چھِو حظ ٹھیٖکٕے؟ شُکُر تس خۄداوند کریٖمس۔ وارٕ پٲٹھۍ حظ، خۄش پٲٹھۍ ٹھیٖک؟ شُکُر۔ تُہۍ ٲسوٕ ٹھیٖکٕے؟ اہن حظ، وارٕ پٲٹھۍ، سلام، خٲر چھم ٹھیٖک پٲٹھۍ؟ اہن حظ، اصل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ بِہِو، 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 بِہِو لگ۔ ہتا فلک پٲٹھۍ، تھاو تَتھ ژٕ یہِ خبر یہِ کیٛاہ چھُ؟ ہتا اَتھ اوس ہا فراق کَرُن، یہِ کَتھ کیُتھ اوسُے ژےٚ یور؟ ہا، یہِ کیٛاہ چھُ عبدالغنی؟ ہتا اَمہِ خٲطرٕ نہ چھُنہٕ اِنسان آسان، ہتا یہِ کَتھ کیُتھ اوس یور؟ نہ حظ، ییٚتہِ چٲنۍ کَتھ صحیح، وۄنۍ چھُ وٕنکیٚس ماسیٛام۔ ہتے کوٗر، ژےٚ کَتھ ٲسٕے مےٚ ترٛاوٕنۍ کَمٕے؟ نہ، نہ، عبدالغنی، ترٛٲیِو، ترٛٲیِو تُہۍ، تہٕ آز چھَنہ سردی۔ نہ، نہ، تہٕ غلام حسن، یَتھ لوٚگ نہ أزۍ شیٖن تہِ۔ اہن عبدالغنی، یہِ حظ چھُ وٕنکیٚنَس کٔرِو تُہۍ کَتھ، بہٕ کَرو یَپٲرۍ کٲم۔ سردی طوفان ووت۔ یا رحمت، یہِ نہ چھُنہٕ عبدالغنی، نہ چھُنہٕ شیٖن کینٛہہ، یہِ حظ چھُ نوٚو زِندگی گژھِ اَمہِ سۭتۍ کھڑا۔ اچھا غلام حسن، ترٛاو ژٕ یہِ کَتھ أتی۔ مےٚ وَن تہٕ روزدَر چھُکھا؟ استغفر اللہ، استغفر اللہ۔ تا عبدالغنی، کَتہِ بَنہِ یہِ رحمتُک رٮ۪تھ؟ وَنان کِژھ کَتھ چھُکھ ژٕ؟ کَسٕے یَژھِ اللہ تعالیٰ یہِ ماہِ مُبارک رٮ۪تھ کَڑنُک؟ یہِ حظ چھِ نٔوٕے زِندگی اَکھ۔ یہِ حظ چھُ مان ژٕ أکِس اِنسانَس کَران کَلاے بٲری تعالیٰ گُناہ نِش تھاوان محفوٗظ۔ کَس یَژھِ؟ سُہ حظ چھُ بدقٕسمت یُس نہٕ روزدار روزِ یَتھ رٮ۪تَس، ماہِ مُبارکِس رٮ۪تَس۔ ہتا شُکُر ہتس خۄدایَس کُن، یہِ حظ چھُ بوٚڑ عظیٖم رٮ۪تھ اَسہِ رٮ۪تو منٛز۔ بہٕ حظ چھُس دَپان، یَتھ منٛز حظ چھُ نوٚوُے حِسابا آسان أمِس اِنسانَس۔ نٔوٕے زِندگی۔ مَزٕ کوٗتاہ چھُ یِوان؟ أکیٛاہ ضیافت کم چھُ نَیے نَیے سوزان خۄداوندِ کریٖم۔ بہٕ حظ چھُس واریاہ خۄش آسان یَتھ رٮ۪تہٕ کِس رٮ۪تَس۔ عبدالغنی، مےٚ ٲس پٹوارِس نِش کٲم۔ اچھا۔ کاغذ اَتھس کٮ۪تھ تُلِتھ تھٲیِم پتہٕ بیٚیہِ پتھرٕے۔ پیوٚو مےٚ اَتہِ خیال، مےٚ دوٚپ بہٕ دِمہٕ تٔمِس عبدالغنیَس کُن نظر، کیٛازِ مےٚ اوس ژےٚ تَمہِ ساتہٕ ووٚنمُت، ییٚمہِ ساتہٕ ژٕ میٛٲنِس گرس منٛز ژاکھ، تَمہِ ساتہٕ اوسُے ژےٚ مےٚ ووٚنمُت، عبدالغنی، اوسُے خۄداے سُنٛد یَژھُن، پنٛنیو اَتھو کَرٕ بہٕ یہِ رِشتہٕ۔ بہرحال، اَتھ منٛز پیوٚو نہٕ وۄنۍ مےٚ مٔنٛزِم یور ژھانٛڈٕنۍ کینٛہہ۔ مےٚ دوٚپ، یَتھ چھُ وٕنکیٚنَس رٮ۪تھ تہِ اَصلٕے، دۄہ تہِ اَصلٕے، پٮ۪ٹھٕ چھِ یہِ جان کٲم۔ اَمہِ کہِ شرطہٕ آسہٕ بہٕ ژےٚ پانَے وٕنکیٚنَس یَپٲری۔ تہٕ یہِ دٔپِتھ زِ آسہٕ بہٕ ژےٚ وٕنکیٚنَس ہلم دٲرِتھ۔ وٕنکیٚنَس نہ چھُنہٕ عبدالغنی سُہ غلام حسن کینٛہہ۔ تَتھ ژےٚ پَتھ کُن پَتھ کُن مےٚ ژےٚ ووٚنمُت، ژےٚ سۭتۍ کٔر مےٚ وارٕ یا جہالت، تَتھ گوٚو درگُزر کَرُن، یہِ دِژ ژےٚ معٲفی دِنۍ۔ وۄنۍ چھُس بہٕ یہِ دٔپِتھ ژےٚ آمُت رِشتَس ہلم دٲرِتھ۔ وۄنۍ چھُ ژےٚ تانٮ۪تھ عزت تھاوکھا نہ تھاوکھا؟ کیٛازِ پٔتِم گوٚو پَتھ کُن ترٛاوُن، سُہ گوٚو مٔشراوُن۔ ہتا غلام حسن، کَتھ چھُکھ سَزان؟ کَمَن دٔلیٖلَن چھُکھ واتان؟ عبدالغنی نہ چھُنہٕ سُہ، بہٕ نہ چھُس نہٕ چانہِ کَتھٕ یا بیٚکہِ سٕنٛز کَتھ پھِرَن وول۔ بہٕ نہ چھُس سُہ اِنسان۔ بہٕ آسہٕ اَکھ غریٖب۔ غریٖبَس چھُ واریاہَس پٮ۪وان نظر ترٛاوٕنۍ۔ مےٚ اوس اَمہِ برونٛٹھٕے یہِ رِشتہٕ دیُتمُت۔ وۄنۍ چھُکھ ژٕ دَپان بہٕ آسَے ہلم دٲرِتھ۔ ہتا ژٕ چھُکھا اَکھ تہٕ بہٕ چھُس بیٛاکھ۔ اَمہِ باوجوٗد ہا چھےٚ میٛٲنۍ کوٗر تہٕ چٲنۍ چھَنہٕ۔ گٔژھِو کٔرِو دۄہ صحیح، یُسُے دۄہ تُہۍ صحیح کٔرِو، سُے گوٚو مُجرا۔ پَرواے نہ کِہیٖنۍ غلام حسنا۔ عبدالغنی، اَکھ کَتھ وَنٕنۍ، دِلَس پٮ۪ٹھ ہیٚزِ نہٕ ژٕ بار کِہیٖنۍ، چون گژھِ مےٚ ساتھ آسُن۔ ژٕ وٕچھکھ پانَے، غلام حسن کَس چھُ وَنان۔ اَسان تہٕ گِنٛدان کَرٕ بہٕ یہِ پانَے، سورُے کینٛہہ۔ فقط گژھِ مےٚ چون ساتھ آسُن۔ کٕہٕنۍ تہِ ٹٮ۪نشَن ہیٚزِ نہٕ ژٕ، کٲشِر پٲٹھۍ کُنہِ تہِ چیٖزُک۔ سورُے کینٛہہ کَرٕ بہٕ پانَے۔ تہٕ بیٚہہ رۄبَس حوالہٕ۔ تہٕ یَتھ ووت نٮ۪مازِ ہُنٛد ٹایم تہِ۔ ہتا غلام حسن۔ بہٕ پَرٕ نٮ۪ماز۔ ہتا غلام حسن، ژٕ ما چھُکھ، ژٕ کیٛاہ چھُکھ وَنان؟ بیٚہہ ژٕ۔ ژٕ روٗزِ خۄش، اے ٹُو زیڈ کَرٕ بہٕ پانَے یہِ سورُے کینٛہہ۔ مگر یَپٲرۍ ووٚن أمۍ ڈٲٹھۍ، أمِس دیُت مےٚ فون، أمِس کیٛاہ چھُ فونَس سُچ آف؟ کَرٕ بیٚیہِ ٹرٛاے۔ जिस नंबर से आप संपर्क करना चाहते हैं, वह अभी स्विच्ड ऑफ है। जिस नंबर से आप संपर्क करना चाहते हैं, वह अभी स्विच्ड ऑफ है। کیٛاہ کَرٕ؟ سمجھٕے چھُم نہٕ یِوان، شاید ما آسٮ۪س بیٹری ڈاوُن، خبر خراب گٔے سۄ، کیٛاہ گوٚوُس۔ کیٛاہ وَنو؟ یَپٲرۍ ووٚن ٹٲٹھۍ، مےٚ دیُت أمِس عرفانَس فون، مگر سُچ آف تھایہِ نہٕ سُہ کینٛہہ۔ خٲرٕے گوٚژھ آسُن۔ پریشٲنی گٔے۔ بہٕ نہ اوسُس نہٕ کٲنٛسہِ ہُنٛد ظٲلِم۔ البتہٕ گژھان اَتھ لۄکچارَس منٛز چھُنہٕ یِوان بوزنہٕ کِہیٖنۍ، اَصٕل تہٕ خراب۔ پتہ یہِ چھُ ہُہ یہِ۔ غلام حسنہ، یہِ چھُ گژھان۔ ریتا، یہِ چھُ سپدان یَتھ دُنیاہَس منٛز۔ کینٛہہ چھُنہٕ پَرواے۔ فخر دیٖدا۔ پوٗری۔ ہاں۔ تَلہ یہِ فون اَن اَکھ مِنٹ یوٗرۍ۔ مےٚ ٲس أمِس مجید صٲبَس سۭتۍ تھوڑا کَتھ کَرٕنۍ۔ لالا، مےٚ چھُ اَتھٕ آوُر۔ ژٕ کَر پانَے۔ اَن یوٗرۍ۔ اَن سا یوٗرۍ۔ ہلا کوٗری، ووٚنمَے زٕ تَلے یَتھ آو فون اورَے کیٛاہ تام، یہِ کون چھُ؟ مےٚ دِ نظر، یہِ کُس چھُ؟ کر ژٕ أمِس سۭتۍ کَتھ تہٕ پَتہٕ أنۍ زِ یوٗرۍ فون۔ اچھا عبدالغنی، بِہِو تُہۍ رۄبَس حوالہٕ۔ ییٚتہِ چھُ ماسیٖم تہٕ جلدی چھَم تَمہِ موٗجوٗب۔ تہٕ غلام حسن، یہِ نا گژھِ نہٕ جان۔ نہ، وٕنکٮ۪س چھُ ماسیٖم یَتھ چھُ وٕنکٮ۪س واریاہ تلاش آسان کَرُن گَرِ۔ نہ، بِہِو تُہۍ رۄبَس حوالہٕ، یِنُے حظ چھُ۔ سُہ چھےٚ صحیح کَتھ۔ خۄش، بہٕ کَرٕ نہٕ اَسہِ کٕہٕنۍ ٹٮ۪نشَن، یہِ گوٚو راتَس بیٚہہ ژٕ، صُبحَس نیر وارٕ کار۔ نہ، بِہِو رۄبَس حوالہٕ، فلک کوٗر کوٚت گٔیہِ؟ تہٕ فلک کوٗر یی یوٗرۍ، أمِس آیو فون، سُہ آسہِ پَکان۔ چلو، کِہیٖنۍ چھُنہٕ پَرواے، سُہ آسہِ نیٚبرٕ کَنہِ۔ تُہۍ کوٚت واتناو؟ بیٚہو گوٚبرا رۄبَس حوالہٕ، اللہ تعالیٰ تھٲینَے وارٕ۔ تہٕ یَتھ نا ماسیٖم، تَمہِ موٗجوٗب گَرٕ واتُن دٔستی پَہمَتھ تہٕ۔ اِفطار کٔرِتھ حظ گٔژھِو۔ نہ، کِہیٖنۍ چھُنہٕ پَرواے۔ اِفطار کٔرِتھ۔ ہَتہ کِہیٖنۍ چھُنہٕ پَرواے، دَپیٛامَس راتَس روز ییٚتۍ۔ ہَتہ گوٚبرا، یَتھ ٲسۍ اِفطار خٲطرٕ کینٛہہ۔ نہ، مےٚ چھِ وَلہ خۄدایَس پَتَن۔ تھَو ژٕ چَندَس، تھَو چَندَس۔ تھَو ژٕ گوٚبرا چَندَس۔ اچھا، ہَتہ۔ غلام حسن، یہِ نہ حظ چھُنہٕ جان گژھان۔ وارٕ۔ ٹھیٖک پٲٹھۍ روٗزِو تُہۍ، تۄہہِ آسیو نہٕ کٕہٕنۍ تہِ ٹٮ۪نشَن غلام حسن سٕنٛزِ زِندگی۔ غلام حسن، اگر ژٕ بوزکھ میون، روز راتس۔ آباد، آباد۔ کتہِ چھُ مانان؟ دپان آز چھِ۔ اچھا، بِہِو تُہۍ وۄنۍ رۄبَس حوالہٕ۔ مےٚ تہِ، یہِ کتہِ چھُ مانان یہِ؟ دپان یتھ چھُ کِہیٖنۍ چھُنہٕ پرواے، وۄنۍ چھُ وارٕ کارٕ۔ باسیٛاو۔ یُنُے چھُ، یُنُے چھُ، وۄنۍ یِمو اِنشاءاللہ۔ افطار ٹایمس کُنہِ ساتہٕ۔ تہٕ کرو أتی پارٹیا۔ تہٕ کرو دربارا اَتہِ تہٕ پتہٕ کرو۔ اچھا، نیر رۄبس حوالہٕ، رۄبس۔ نیٖرِو، نیٖرِو، ییٚتہِ چھُ رۄب کٔرِنَے یٲری۔ نیٖرِو، نیٖرِو گوٚبرا، نیٖرِو گوٚبرا، نیٖرِو اَصٕل۔ ہوٚتَتھ تام حظ نیرو أسۍ۔ نہ، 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 ییٚتہِ چھُ شیٖن پٮ۪وان، ییٚتہِ اچھا، نیرو۔ نیٖرِو، نیٖرِو۔ اچھا، نیر، کر ژٕ نیر۔ بار ژےٚ، ہاں؟ نیٖرِو حظ، نیٖرِو حظ، اَسہِ چھُ حظ۔ شُکُر تس خۄداوندِ کریٖمس کُن۔ ییٚلہِ صلہ رحم چھُ دِلس منٛز پٮ۪وان، پتہٕ چھِ کم کم جانان یِمو دٔلیٖلو نِش باز یِوان۔ وۄنۍ گوٚو یہِ غلام حسن۔ آز چھُ واریاہ یہِ کُن آمُت۔ آز چھُنہٕ تِمن دٔلیٖلن سۭتۍ کینٛہہ۔ کوٗری، ہاں۔ کوٚر ژےٚ گیٹ ویٹ بنٛد؟ گوٚوا غلام حسن؟ مےٚ کوٚر بنٛد۔ غلام حسن گوٚوا؟ وٕچھ تہٕ کوٗرۍ ووٚنٛدمَے زُو۔ خٲر، آز چھُ غلام حسن پایَس پیوٚمُت۔ اہن لالا۔ تہٕ یہِ تہِ گوٚو رُتُے۔ خۄداے چھُ سورُے رُتُے کران۔ خۄدایَن یہِ وٕنیُک تام کوٚر، تہِ کوٚرُن اِنشاءاللہ رُتُے۔ تہٕ ترٛاو ژٕ وۄنۍ یہِ کَتھ أتی۔ مےٚ وَن تہٕ، یہِ اُرمی ٲس فون کران ژےٚ، خٲرٕے اوسا؟ اہن لالا، خٲرٕے اوس۔ ہتا لالا، أمِس کُس چھُ بِچارِ مےٚ وَرٲے؟ یہِ ہا ٲسٕم فون کران، دَپان ٲسٕم یوٗرۍ، مےٚ چھے کَتھِ رَژھ کَرٕنۍ ژےٚ سۭتۍ۔ آ، ٹھیٖکھے گوٚو، کینٛہہ چھُنہٕ پَرواے۔ ہَتہٕ ییٚلہِ نہٕ أمِس بِچارِ تہِ، أمِس تہِ چھےٚ باسان، یہِ چھَم بیٚنے۔ اہن لالا، نہ۔ ژٕ کر کٲم، ژٕ پَر نٮ۪مازِ سجدٕ، وۄتھ تہٕ گژھ، مگر ییٖزِ اورٕ دٔستی پَہم۔ بہٕ پَرے گۄڈٕ نٮ۪ماز تہٕ بیٚیہِ گژھے بہٕ اَپٲری اورٕ۔ بہٕ تہِ یِمے یوٗت کال نٮ۪مازِ سجدہ پٔرِتھ۔ وۄتھ لالا۔ تہٕ نیر ژٕ خۄدایَس حوالہٕ۔ پَتہٕ واتہِ نا افطار ٹایم۔ نیر ژٕ۔ أمِس فون واپس۔ جلدی تُل، جلدی۔ کیٛاہ چھُ تُلان؟ تُل وۄنۍ جلدی۔ ہیلو، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ عرفان، ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ چھُکھا؟ شُکُر الحمدللہ، تُہۍ چھِو ٹھیٖک؟ اَصٕل پٲٹھۍ، صحت چھُے ٹھیٖک؟ الحمدللہ، لال چھُ ٹھیٖک؟ لال تہِ چھُ ٹھیٖک۔ مےٚ کۭتیٛاہ فون کٔری ژےٚ؟ ژےٚ کیٛازِ اوسُے فون سُچ آف یِوان؟ حالانکہ کیٛاہ وَنَے بہٕ ژےٚ؟ مےٚ چھُ اوسمُت فون ٹاٹھ۔ یہِ چھُ ٹٲٹھۍ تھوٚمُت پانَس نِش فون۔ وۄنۍ ترٛاو مےٚ دوٚپ، مگر مےٚ کوٚر ایمرجنسی فون۔ اچھا، ٹھیٖک۔ ژےٚ چھے پَے عرفان، ژےٚ کۭژاہ بامبرٲوتھَس بہٕ؟ یَپٲرۍ چھِ أکیٛاہ روزدٲری تہِ۔ بہٕ خۄشِک گٔیَس ژےٚ فون کران کران۔ یی چھا، یہِ ما چھُ شوٗبان؟ فلک، مےٚ چھِ پتہ، مےٚ اوس نہٕ فون ایکچُؤلی پانَس اَتھِ کِہیٖنۍ، یہِ اوس ٹاٹھہِ فون، مےٚ چھُ ٹٲٹھۍ یَژھان فون کوٚرمُت۔ وۄنۍ ژھٕن سٲرسٕے بَلاے، وۄنۍ کَتہِ چھُکھ؟ بہٕ چھُس ہوٹلَس پٮ۪ٹھ تہٕ بہٕ تہِ نیرٕ، ژٕ کَرَکھ کٲم، مےٚ سَمکھ ضروٗری، مےٚ چھِ ژےٚ ضروٗری کَتھ کَرٕنۍ۔ چلو ٹھیٖک چھُ، ییٚکیٛاہ بہٕ واتَے توٗرۍ، ہاں، ژٕ پیٛٲرۍ زِ أتی۔ اچھا چلو ٹھیٖک چھُ، ییٚکیٛاہ بہٕ وٲژٕس، کہِ بہٕ کَرٕ پھٮ۪رنٕے یوت نٮ۪بر تہٕ ییٚکیٛاہ بہٕ وٲژٕس۔ اَدٕ سا۔ لال تہِ چھُ آمُت نٮ۪ماز۔ لالہٕ یی نٮ۪ماز پٔرِتھ، پَتہٕ وَنہٕ أمِس کینٛہہ۔ کیٛاہ چھَس بہٕ آز خۄش، تۭر تہِ باسے نہٕ مےٚ۔ نَتہٕ کَتہِ یِمہٕ ہا بہٕ یَتھ شیٖنَس منٛز؟ خبر یوٗرۍ اوسمَس ووٚنمُت۔ اَوا۔ یہِ کیٛازِ آو نہٕ؟ ٹایم گوٚو واریاہ۔ شاید آو۔ کیٛاہ آو؟